نہٕ کٕہٕنۍ اِمپرٛوٗمٮ۪نٛٹ پنٛنِس علمَس منٛز اَنہِ نہٕ کٕہٕنۍ اِمپرٛوٗمٮ۪نٛٹ پنٛنہِ نالیج منٛز اَنہِ ہا نہٕ کٕہٕنۍ اِمپرٛوٗمٮ۪نٛٹ. أسۍ چھِ کٲشِر آسان تِتھ کٔنۍ پرٛاران, أسۍ تُلو وۄنۍ کَموڈَن پٮ۪ٹھ تہِ بَناوو أسۍ ریٖلہٕ یِم گژھن وایرَل, لیکِن کانٛہہ چھُنہٕ یَژھان, بہٕ یَژھٕ ہا اَصلہِ کَتھ تہٕ تِمَے وَنہٕ ہا لُکَن ییٚمہِ سۭتۍ اِمپرٛوٗمٮ۪نٛٹ, یا ییٚمہِ سۭتۍ کٲنٛسہِ لٔڑکَس ڈرٛگ اٮ۪ڈِکشَن مۄکلہِ ہا, ییٚمہِ سۭتۍ کٲنٛسہِ لٔڑکَس کانٛہہ غلطی گژھِ ہا ختم, ییٚمہِ سۭتۍ کُنہِ خاندانَس رِفاینمٮ۪نٛٹ یی ہا, ییٚمہِ سۭتۍ سانٮ۪ن سٹیٹ کٮ۪ن یوٗتھَن رِفاینمٮ۪نٛٹ یی ہا, تِمہٕ کَتھٕ کَرٕ ہاو وایرَل. مگر تُہۍ چھُو تِم چیٖز کَران وایرَل, اگرَے ییٚتہِ بوڑ نہٕ وۄنۍ کَموڈَس پٮ۪ٹھ تہِ کانٛہہ پیشاب کَرنَس, کُنہِ جایہِ بوڑ نہٕ پیشاب تہِ کَرنَس, تُہۍ کٔرِو سُہ تہِ وایرَل. ییٖتیٛاہ چھِ اَسہِ وۄنۍ دٮ۪ماغ گٔمٕتۍ خراب اَسہِ کٲشرٮ۪ن, أسۍ چھِ آسان تِتھ کٔنۍ غلطیَن پیاران, یِتھ کٔنۍ چھُ سُہ چھُ آسان پیاران مےٚ کَنہٕ پٮ۪ٹھ پَنُن شِکار بہٕ کھٮ۪وان سُہ. تِتھَے کٔنۍ چھُ تۄہہِ غلطیَن آسان پیاران لُکَن کہِ اَسہِ کانٛہہ کَس گژھِ غلطی, أسۍ کَرون سُہ وایرَل, سون ویٖڈیو چَلہِ. اَچھی بات اچھے علم اچھی بات کو وائرل کرو, جس سے انسانوں کی امپروو, جس سے یوتھس کی امپرومنٹ آ جائے, جس سے ہماری جوان لڑکیوں کی امپرومنٹ آ جائے, جس سے ہماری جوانوں کی ڈرگ ایڈکشن ختم ہو جائے, جس سے ہمارے لڑکوں کی نالج میں ریفائنمنٹ ہو جائے, جس سے ہمارے پریپریشن کرنے والے بچوں کی, جس سے ہمارے جو ہمارے بچے پریپریشن کر رہے, چاہے سول سروس کی پریپریشن کر رہے, چاہے نیٹ کی پریپریشن کر رہے, چاہے کسی جاب کی پریپریشن کرے, وہ باتیں ان کو سناؤ جس سے ان کی امپرومنٹ ہو جائے. مگر تُہۍ چھُو آسان غلطیَن پرٛاران, یِتھ کٔنۍ سُہ ہلکٲر ہوٗن چھُ آسان پرٛاران, بہٕ دِمہٕ کانٛہہ ژوٚپ, مےٚ کَر پے کانٛہہ, بہٕ دِمہٕ ہا تٔمِس ژوٚپ, تٔمِس چھِ پَتہٕ تِم جراثیٖم لڑان, تٔمِس چھُنہٕ ژور دۄہ. تِتھَے کٔنۍ چھُو تۄہہِ أکِس اِنسانَس تَتھ غلطی سُہ ژوٚپ دِوان, سُہ بِچار چھُ خودکشی کَران. ایک غلطی اگر ہو جائے تو زندگی میں کسی کی غلطی, سب سے بڑی عبادت جو ہے وہ کسی کی غلطی کو چھپانا, کسی کو راز کو دل میں رکھنا. لیکن أسۍ چھِ آسان ہلکٲر ہونٮ۪ن ہِنٛدۍ پٲٹھۍ پرٛاران کَر گژھِ غلطی کٲنٛسہِ, أسۍ کَرو یہِ وایرَل, أسۍ بَناووس کِلِپ, أسۍ بَناووس ریٖل, أسۍ بَناووس فِستٲنۍ, أسۍ بَناووس شاٹ, أسۍ بَناووس کیٛاہ تھان. کچھ سیکھو زندگی میں, اپنے آپ پہ سیلف امپرومنٹ کرو, امپرومنٹ لاؤ, لیکن غلطیوں کے, لوگوں کی غلطیوں کا انتظار مت کرو, لوگوں کی ریفائنمنٹ کی. اپنے دماغ کو اس طرح سے تیار کرو, اس طرح سے اپنے دماغ کو ایسا ہتھیار بناؤ تاکہ تم دن میں کم سے کم ایک بندے کی امپرومنٹ لاؤ, وہ عبادت ہے. اچھا سٲنۍ مولوی تہِ چھِ وٕنہِ تہِ چھُنہٕ یِمن اندٲنی اَتھٕ تھاوا بٔنۍ کِنۍ, اَتھٕ تھاوا تٔلۍ کِنۍ, اَتھٕ تھاوا پیٹھ کِنۍ, آمیٖن کروا, آمیٖن کروا کِنۍ آمیٖن کرو. دُنیا میں جو لوگ بنے ہیں نا وہ سایلنس میں بنے ہیں, آمیٖن کرنہٕ سۭتۍ گژھِ نہٕ کینٛہہ. جو لوگ گرہ, جو دنیا میں جن لوگوں نے اپنی چھاپ چھوڑی ہے دنیا میں, وہ سائلنس میں بیٹھے ہیں, ان لوگوں نے کاٹ کاٹی ہے, کاٹ کاٹی ہے تنہائیوں میں, دس دس سال, بیس بیس سال, تمو کوٚر نہٕ یِمن آمیٖنن تہٕ آمیٖنن پٮ۪ٹھ ڈِسکشن کینٛہہ, تِمو کوٚر نہٕ اَتھٕ تٔلۍ کِنۍ تھاونس, پیٹھ کِنۍ تھاونس کینٛہہ. اللہ آپ کا ہاتھ تہِ دیکھتا, اللہ آپ کی باقی چیٖزیں نہیں, وہ آپ کو ڈیریکٹ یہاں پہ نظر ڈالتا ہے, دل پہ, آپ کے دل میں کیا ہے. اسہِ چھِ ییٖتیٛاہ کٲشِر, اَسہِ چھِنہٕ وۄنۍ, اَسہِ بَنٲے دیٖنن تہِ بَنٲے اَسہِ پانٛژوَنٛزاہ قٕسم, أڑۍ چھِ وَنان پھلٲنۍ جایہِ مہٕ گٔژھِو, أڑۍ چھِ وَنان پھِستٲنۍ, أڑۍ پیٖر, أڑۍ وَنان اَتھٕ کَتٮ۪ن تھٲیِو, ڈِسپٕلٕن کیٛاہ تھاوان, کُس تانۍ سِسٹَم. ڈِسپٕلٕن چھُ اِمپاٹَنٛٹ, ژٕ کَتٮ۪ن تھاوَکھ اَتھٕ, ژٕ کِتھ کٔنۍ تھاوَکھ. ڈِسپٕلٕن کے ساتھ آپ مسجِد میں جاؤ, لیکِن یِم تۄہہِ فِتنہٕ بَنٲیِو, آمیٖن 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 لَچہِ کَروا, زورٕ کَروا, سُہ وٕچھا تُہٕنٛدِس آمیٖنَس اللہ تعالیٰ کِنۍ, سُہ وٕچھ تُہٕنٛدِس ہاٹَس. یِمنٕے منٛز پھسٲیِکھ أسۍ, یِمنٕے, مطلب اَسہِ چھِنہٕ وۄنۍ یِمَے قٕصہٕ اَندان کٔشیٖرِ منٛز, کٕہٕنۍ چھُنہٕ اِمپرٛوٗمٮ۪نٛٹ کَران پنٛنِس پانَس منٛز. سٲنِس قومَس منٛز چھِ ییٖژاہ ڈرٛگ اٮ۪ڈِکشَن جو آپ سوچ بھی نہیں سکتے, جو آپ خواب میں بھی نہیں دیکھ سکتے, جو جن لوگوں کو پتہ, جن پیرنٹس کو پتہ نہیں ہوتا ہے کہ وہ ان کے بچے کہاں ہیں. مطلب أکِس غلطی چھُو تۄہہِ یِتھ کٔنۍ پرٛاران, سُہ چھُ خودکٔشی کَران. پِچھلی بار بھی کسی مُلازِم سے غلطی, کسی لڑکے سے غلطی, کسی لڑکی سے غلطی, کسی مُفلِس سے غلطی, کسی غریب سے غلطی, کسی بچے سے غلطی, کسی جوان سے غلطی, کسی بوڑھے سے غلطی. کَتھ چھُو آسان یِتھ کٔنۍ پرٛاران, اَکھ سیکَنٛڈ چھُو نہٕ دِوان اُس ریٖل کو وایرَل کَرنے میں, اور آپ سوچ بھی نہیں سکتے جو آپ مزاق میں کرتے ہو کسی کے ساتھ, اس کے جو اس کی پرابلمز ہوتی ہے وہ اس کو قبر تک سالو ہی نہیں ہوتے, وہ زندگی پر ڈپریشن میں رہتا ہے. آپ کو پتا, آپ جو مزاق کسی کے ساتھ کرتے ہو, مزاق میں کسی کے ساتھ آپ کھیلتے ہو کہ میں مزاق میں اس کی ریل, میں اس کا شارٹ وائرل کروں گا, میں اس کی غلطی کو وائرل کروں گا, میں اس کو بدنام کروں گا, لیکن اس کی غلطیاں قبر تک سالو نہیں ہوتی ہے. توبوٗتس منٛز تہِ چھِ آسان تہنٛز لاش سونٛچان, بہٕ کیٛاہ کَرٕ بہٕ کیٛاہ کَرٕ, سُہ چھُ آسان قبرستانس منٛز گژھان, تَمہِ ساتہٕ تہِ چھُ سُہ سونٛچان آسان, یِم لوگو نے میری غلطی کیوں, یِم لوگو نے مجھے وایرل کیوں کیا. معموٗلی مُلٲزمس گژھِ غلطی, تِتھ کٔنۍ چھُس وایرل کران, تٔمِس چھُ دۄن مِنٹن منٛز سسپینڈ ژھٕنان کٔرِتھ, ٹٔرمِنیٹ فرام دَ سٔروِس. تُہۍ چھُوا سونٛچان تِہنٛدِس خاندانس کیٛاہ بَنہِ, تٔمِس ما آسان پٔتۍ کِنۍ کورِ ژور, تٔمِس ما آسان بچہٕ ژور پٔتۍ کِنۍ, تٔمِس ما آسہِ بٕڑٕ مول موج پٔتۍ کِنۍ, یِمن سُہ رِزق چھُ سُہ اَمہِ نوکری سۭتۍ پکناوان. اکھ سیکنٛڈ چھُ آسان دِوان سسپینڈ. غلطی ہوں میں مانتا ہوں غلطی ہے, لیکن غلطی چھُ گۄڈنٮ۪تھ وٕچھُن یہِ چھا اِنٹینشن, یہِ چھا اَن اِنٹینشلی کِنہٕ أمِس ٲس کانٛہہ پرٛابلِم, أمِس ما گوٚو گَرِ کینٛہہ, أمِس ما گوٚو گَرِ مٲلِس کینٛہہ, أمِس ما گوٚو ماجہِ کینٛہہ, أمِس ما گوٚو بٲیِس کینٛہہ, أمِس ما گوٚو خانٛدارنہِ کینٛہہ, أمِس ما گوٚو بَچہِ بٮ۪مار, یہِ گوٚو تٔتھۍ سۭتۍ نیٖرِتھ. تُہۍ چھُو حظ پرٛاران آسان, اکھ سیکنٛڈ چھُنہٕ وایرَل کَرنَس منٛز دِوان, سُہ چھُکھ آسان شامَس ٹٔرمِنیٹ کوٚرمُت. کیٛاہ اللہ تعالیٰ ہَن چھِ اَسہِ اَمے خٲطرٕ بَنٲومٕتۍ, اگرے کٲشرِس پَنُن سۭتۍ کٲنٛسہِ رِزِق أکِس مِنٹَس منٛز ژَٹہِ سارنٕے رِزِق, یہِ نَے دِی نہٕ کٲنٛسہِ.
سلپ چھ آسان یت بہت شامس ڈریم 11 رمی سرکل کیا تھا سرکل کس تھا سرکل شامس یسی میں پھنسے ہوئے ہیں ہم شارٹ کٹ ڈھونڈ رہے ہیں ہم کشمیری لوگ یہ شارٹ کٹ بنے ریلن کی کا موڈس پٹی دیوان کنس بہن اس کو بھی وائرل کر دیتے ہیں کہ اللہ یہی ہمیں اسلام سکھاتا ہے. میں جب یونائٹڈ اسٹیٹس میں تھا وہاں پہ مجھے شام کو میسج ہر روز میسج آتی تھی اف یو ہیو اینی آئیڈیا ول یو سیل دس آئیڈیا. اور یہاں پہ میسج آتی ہے یا کسی کا وائرل ویڈیو ہو جانا اس کو شیئر کرو, کسی کی ریل آتی ہے جس نے غلطی کی ہوتی ہے اس کو وائرل کرو, یا چی وہاں میسج آؤ ویڈیو پلے رمی سرکل ویڈیو پلے ڈریم 11 ویڈیو پلے 11 ویڈیو پلے سم تھنگ ریلز شارٹ کٹ میں بالکل حرام کے پیسے کمانا چاہتے ہیں لوگ. ام سے ریل تہ بناو ام غلط غلطی کنسی چیز اوے ایکسپلوائٹ کران اس گسو ام سی سون سون ریل ات گسن ویوز زیادہ اس میلن پونس. میں نے آج تک کبھی نہیں دیکھا کسی نے اچھی بات بولی جس میں 10,000 ویوز ہو گئے ہو, جس میں 1,00,000 ویوز ہو, مگر وائرل ویڈیو جس میں غلطی چھ آسان کنس کرن تک چھ لچھن میں شامس ویوز گم. ہمارے دماغ جو ہے نا جب اس کشر چھ سون دماغ چھ ان یوزڈ اس گسی نیور کرن مان منی کم تہ ترٹ کیاز اچھے من پر یل ریفائنمنٹس مچ اس میں محنت لگتی ہے پڑھنے میں نالج گین کرنے میں اپنے آپ کو امپرومنٹ سیلف امپرومنٹ میں محنت لگتی ہے لیکن وہ ہم کرنا نہیں چاہتے. ہم اسی میں پھنسے ہوئے شارٹ کٹ یہ ریل بنانے کا غلطی ایکسپلوائٹ کریں ام چیز کریں یہ شارٹ کٹ کیونکہ تو چھو پنس دماغ پر زور ہی دیوان چل اس کرہ چور کت ہچاو اس تم یمن اس شارٹ بناو یمن اس ریل بناو تاکہ چورن اگر لچھ مزید دون امپرومنٹ وہ آپ کی سب سے بڑی عبادت ہے. تو چھو ونی پھنسے مت اتھ تھو تل کن کیا اتھو پیٹ کی آمین کرو زور کن آمین کرو لچھ کن آمین کرو سائلنسس مس سائلنسس یوتا پاور دنیا میں جتنا سائلنس اور تنہائی کا پاور ہے اتنا کسی چیز میں نہیں ہے کیونکہ سائلنس اور تنہائی میں امپرومنٹ ہو جاتی ہے. تک منچنس بہوانی اچھا دوہ چھاڑان سن جوان آسان دوہ چھاڑان کنس بناو ریل کنس مگئی غلطی اس کو ہم ایکسپلوائٹ کریں گے لیکن تمس باسان مے کری آسانی سات مگر سوچن سوچانی خبر اہندس خاندانس پہ کتا اثر پیو خبر اہس جوانی پہ کتا اثر پیو خبر امس گھسے یہ سالو گھسے امس پراپر ٹل ڈیتھ قبر تان ہکے یہ پن پان مکمل کرت کن کہین غلطی کمس گئی غلطی بڑے بڑے امیاؤں سے غلطی ہوئی ہے غلطی کس نے نہیں کی ہے. میں کہتا ہوں جس نے غلطی نہیں کی ہے وہ انسان ہی نہیں ہے کیونکہ اس نے کبھی کوشش ہی نہیں کی ہے کچھ نیا سیکھنے کی. جو بھٹکتے بھٹکتے منزل پہ پہنچ جائے اس کو ہم آوارہ نہیں کہیں گے. جو گھر سے نکلا ہی نہیں ہے وہی آوارہ ہے. جس نے غلطی کی نہیں ہے وہ انسان نہیں ہے. جس نے غلطی کی اور اس غلطی سے سیکھا اس غلطی سے ریفائنمنٹ کی پاسٹ کی غلطیوں سے سیکھا انسان وہی ہے. مائی ڈیئر میں آپ کشمیریوں سے بسوتے ریکویسٹ کران وہی ونا نا اردو پٹ کشمیر پٹ چھسو ونا ریکویسٹ چھسو کران کہ کسی کی غلطیوں کو ایکسپلوائٹ مت کرو. کنس ملازمس گس کن جائے غلطی تو چھو ریل تو چھو ونس وائرل کران تمس دماغ اوسا گھر میں اسس کا پرابلم بے کیا پرابلم اسس تمس چھو رزق تکنا ون پانچن منٹن مس پت چھو سوچنی خبر امس ما اس خاندان ات پر ڈیپینڈ یس یو روپی چور چھ دوس کما خبر امس ما اس بچ چور امس ما اس فیس بھرن پانچن بچن امس ما اس مول موج بیمار امس ما اس کینسر پیشنٹ کان گری امس ما اس کڈنی پیشنٹ کان بھر خبر امس ما اس ڈائیلسس پیوا گری کس کرن امس ملازمس خبر امس ایسا ماکس ایم کو یہ اس غلطی امس پیشنٹ ترائی اور کسی نے غلطی کی کسی اور نے بھی چاہے وہ ملازم ہو یا ان ایمپلائی ہو ان ایمپلائمنٹ کی غلطی کر پھر وہ خودکشی کرتا ہے. مطلب یہی چیزیں ہم نے سیکھی ہے زندگی میں. کیا ہمیں ہمارا مذہب ہمیں یہی سکھاتا ہے کہ آپ ایسے ہی کرو کسی کی زندگی تباہ کرو؟ کیا یہی سکھاتا ہے؟ مائی ڈیئر زندگی میں سب سے بڑی عبادت ہے کسی کی زندگی کو بنانا نہ کہ بگاڑنا. مائی ڈیئر یہ چھ اللہ تعالیٰ فرماوان اگر بچہ آس لجمس بچہ آس لجمس گوڈنیتھ کھیو بت پت پڑھو نماز تو چھ اتھے گسان سالو تو آمین گسان سالو. اتنا سون ہمارا مذہب اتنا کرمنل نہیں ہے یہ جتنا ہم نے اس میں جتنی یوتا ہے زہر بور یوتھن یوتا ہے زہر بور باقی مس اتنا یہ ٹف ہے. آپ وہ کرو آپ یہ کرو آپ اگر آپ یہ نہیں کر سکے آپ جانے میں ہو آپ یہ نہیں کر سکتے آپ جانے میں ہو اتنا ٹف نہیں ہے. میں نے آپ کو ایک سمپل ایگزام یہ لکھا ہے کہ اللہ تعالیٰ نے فرمایا ہے اگر بچا اسی لجمس پہلے کھانا کھاؤ اس کے بعد نماز پڑھو. اوے چھ ونان اللہ تعالیٰ چھو وچان تہذ ایکٹیویٹیز کی ثقتن تھی اتھ تو ثقتن تھوت کیا تھوت وہ ڈائریکٹ آپ کے ہارٹ پہ دیکھتا ہے ہارٹ پہ. اوے یت اراس مز یو زن ونکس اے آئی زمان روبوٹکس زمان کمپیوٹر ویژن ٹیکنالوجی ہند زمان اوے تھے اللہ تعالیٰ نان لونگ انڈر وی آر ناٹ ناؤ انڈر دا لونگ تھنگس وی آر انڈر دا کنٹرول آف نان لونگ تھنگس. یہ بایو میٹرکل سسٹم آسان لگت دفتر مز وہ نان لونگ تھنگ ہے لیکن دس دو دو اگر کوئی آرگنائزیشن میں اگر کسی آرگنائزیشن میں 200 ملازم ہے 400 ملازم ہے سب نان لونگ بایو میٹرکل یوز آف بٹ مشین بروٹ کن کھڑا تھا اک منٹ گھر تک تک ہاف ڈے
اسی لیے اللہ تعالیٰ ہن وون یوتا میون قوم بگڑے آپ کو میں ان چیزوں کے انڈر رکھوں گا جن تہ سوچتی ہوں کن سات سوچان نان لونگ تھنگ اگر تھی کنسی وائرل کرو میسج اخ نان لونگ تھنگ چھو تھی تباہی سکر ثنا کر جو موبائل آپ کے ہاتھ میں نان لونگ تھنگ ہے لیکن امے ذریعہ تباہی سکر ثنا کر یہ ان تہ دماغ اپنی دماغ کو لائن پہ لاؤ مے ووت ونکس کشن انیوزڈ برین اگر اس یوز برین آسان آو ریفائنمنٹ آو کتاب پڑھان آو شام کئی نئی چیز ہچان تمے آو ات یوٹیوبس پہ کھڑا تمے آو فیس بکس پہ کھڑا تمے آو انسٹاگرامس پہ کھڑا تمے آو ٹویٹرس پہ کھڑا تاکہ کہاں ماں پڑھ ہو سکتا ہے دنیا میں کسی ایک کی امپرومنٹ ہو جائے سب سے بڑی عبادت ہے یہ مگر بدقسمتی سان صرف پیاران مے ووت وقت وات وقت ان وول کموڈس پہ بننے کا سوچ تمس تھی دار کن ونڈو کن کیمرا لاگت یہ بہت کموڈس پہ یہ ریل گھس میں وائرل یہ شاٹ گھس میں وائرل اس طرح سے ہمارا دماغ ہم نے اس طرح سے اپنی دماغ کو ٹرینڈ کیا ہے اپنی دماغ کو ٹرینڈ کرنا ہے تو علم سیکھو نالج گین کرو ریفائنمنٹ کرو ایکسرسائز کرو عبادت قسم سوچو اچھے پانچن ٹائمن نماز نماز پلر ہے لیکن یہ سوچو کھانا نماز پڑھان تمہیں باسان بہت اتھ پہ جنتس معمولی چیزس پہ گئے جنتس اگر خزر کر کن سات صدقہ کن بچے دی تر پہ کر ترائے سو اللہ تعالیٰ جنتس تھی ون سوچان تھی ون تک اراس مز مطلب تمہن چیزن مجھے مبتلا گمت کوشر قوم مطلب مسجد کھانا پنژہ پنژہ پور ہمسائے بجہ کور بنان خاندر ہمسائے مکانے اڑین اڑ وت پنژہ پنژہ وہ تمہن لیکن مکان مسجد بنا مجھ پنژہ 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 پور یت اڑین محلن مجھے دہ دہ ساس لڑکہ ڈرگ ایڈکشن کر تمہن پہ امپرومنٹ کر تمہن پہ سیمینار کر مسجد ژتجی ژتجی پور بنا کیا ہمارا اسلام ہمیں یہی کہتا ہے کتنے ٹائپس کے کرائمز ہیں جن میں ہم مبتلا ہے جن میں ہمارے جوان مبتلا ہے اور جیل کے اندر بند ہے اور ہم بڑی بڑی باتیں کرتے ہیں بڑے بڑے اجتماع کرتے ہیں بڑے ہاں پرت دو چھ باز ہم بوزان صبح سے شام سے رات سے ساری کھت بڑ عبادت چو ہیلپ ادرس کسی کا ہیلپ کرو نہ کہ کسی کی زندگی بگاڑو مے ووت تھی بھس بی رپیٹ کر تھی باسان کنسی غلطی معمولی کرو امس ست مذاق لیکن مذاق سو تھی کنسی زندگی ثنا تباہی سکر کر قبر بٹھس تان تمس بچارس تم ایشو گسان سالو چاہے تم انٹینشلی کر یا ان انٹینشلی غلطی کر تہ اسلام گڈنی چھو ونان کسی کی غلطی کو چھپاؤ یوتا وائرل چھو تھی ام نان لونگ تھنگ کور ون تو یوتا مس یوز مطلب بہ دیٹس بہائنڈ مائی امیجنیشن وائی وی آر ویٹنگ فار مسٹیکس وائی وی آر آلویز ویٹنگ فار مسٹیکس اس سے پہلے اس کی امپرومنٹ کیوں نہیں کرتے ہو آپ انتظار کرتے ہو کون کب غلطی کرے گا اور ہمیں موقع ملے گا اس کو بدنام کرنے کا یہ ہم نے اپنے پاور بنایا ہے پاور